کیٛاہ کٔرِم؟ بہٕ ہسا ژےٚ ناد ناد دِمے آگنیا۔ ییٚتی دِمس آلو۔ ؤنِو، ؤنِو، ودان، ودان۔ سُہ کیٛاہ کرٮ۪م آگہٕ میون؟ سُہ کیٛاہ کرِ مےٚ؟ بہٕ وَنَے سید صٲبَس زُو پانَے۔ یُس یُس حاجت مند، یُس یُس بے بار۔ نہ حاجت أنۍ زِ پنُن مدِ نظر، پنُن مُشکِل أنۍ زِ مدِ نظر۔ اَسہِ چٲنی اُمید۔ ؤتھِو، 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 آز ووتُو۔ آگہٕ سانیو۔ ییٚتہِ چھِنہ حاجت مند، پنُن حاجت أنِو نا مدِ نظر۔ یہِ ترٛٲیِو علی مرتضیٰ علیہ الصلوۃ والسلامس برونٛٹھ کنہِ۔ کیٛازِ یِم وٕچھان یِم أمِس کُس اُمید؟ دپان محبوب، سُہ آگہٕ کیٛاہ کرٮ۪م؟ مولہِ ہٮ۪تھ۔ یُتھ مولا کس، یُس کیٛاہ کرِ؟ مولہِ۔ صبرا، اکھ ذرا ہیٚیِو صبر۔ آمد مولا صبر۔ یُتھ مولا، یُتھ آگ۔ امام حسین چھتری۔ آگ سانیو، تتھ صبرس بلاے لگوے آگ سانیو۔ بہٕ وَنو جوٲنی۔ یہِ چھُ کَرِ، وَن ژٕ بیٚیہِ، وَن ژٕ۔ اَسہِ چھِ یِمَے وسیٖلہٕ دار۔ علی اکبر چھِ أتی۔ وَل سا دٲدۍ لد ہسا سَنیمٕتۍ چھِ۔ یُس یُس بٮ۪مار۔ یا صُبح وَنو، یا چشمہ وَنو۔ یہِ مےٚ چھُنا اِمام حُسینُن ترٛیشہِ دۄد پھیوٗرمُت۔ أمۍ سٕے مولاس، أمۍ سٕے مولاس، دِیِو نا یا حسین کٔرِتھ سیٖنہٕ۔ اے خاکہِ رسا دِسا، اے خاکہِ رسا دِسا، اے خاکہِ رسا دِسا۔ أمۍ سٕے مولاس کیٛاہ پیوٚو وٕچھُن یَتھ بے وفا دُنیاہَس منٛز؟ آے۔ سورُے ترٛوو مےٚ۔ کیٛاہ پیوٚوُس وٕچھُن؟ تُہۍ دِژ کَن، یَس وَدُن سُہ واتہِ اِنشاءاللہ۔ گۄڈٕ پھُٹرُکھ، اگر وَدُن یِیو۔ گۄڈٕ پھُٹرُکھ پہلو۔ خۄداے سُنٛد شیر چھُ وٕچھان۔ یہِ وٕچھ خۄداے سُنٛد شیر، کوٗتاہ صبر کوٚرُن۔ گۄڈٕ پھُٹرُکھ پہلو فاطمہ۔ کیٛاہ کوٚرُکھ؟ کیٛاہ کوٚرُکھ؟ کیٛاہ کوٚرُکھ؟ کِتھ پٲٹھۍ رَنٛجنووُکھ علی مرتضیٰ؟ علی مرتضیٰ، یہِ آیہِ بیٚیہِ وَنہِ۔ گۄڈٕ پھُٹرُکھ پہلو فاطمہ۔ کیٛاہ کوٚرُکھ؟ یَلہٕ کٔڑوا، نَرِ کٔڑوا نٮ۪بر؟ أتی گوٚو علی مرتضیٰ بیگس، أتی، أتی گوٚو بیگس۔ شیرِ خۄدایہِ سٕنٛدِ صبرٕ بڑِ۔ گۄڈٕ پھُٹرُکھ پہلو فاطمہ۔ یا کٲنٛسہِ آسہِ بیگس ہا گوٚو چھُ علی مرتضیٰ بیٚیہِ ساتہٕ۔ علی مرتضیٰ ؤتھِتھ تیٚلہِ چھُنہٕ أمِس زہرا سرٛان دِوان۔ رٲضی روزِ، یِہوٚے گوٚو، یِہوٚے گوٚو۔ یوٗتاہَس بارٕ۔ یُتُے یوت ہا؟ یُتُے یوت کوٚرکھا؟ نہ، نہ، یُتُے یوت، أتھۍ پٮ۪ٹھ گوٚو نہٕ پَتہٕ۔ آے فاطمہ چھۄکہٕ لد پانو۔ یا وٕچھ علی مرتضیٰ۔ یا برونٛٹھ کَنہِ چھُ لایان۔ ہے، یہِ کٔمۍ کوٚر آز تام دُنیاہَس منٛز برداشت؟ خانٛدار تہِ آسن لایان۔ خانٛدار آسہِ وٕچھان۔ یہِ چھا کوٚرمُت برداشت کٲنٛسہِ؟ یہِ کوٚر علی مرتضیٰ ہن سۭتۍ برداشت۔ گۄڈٕ پھُٹرووُکھ پہلو فاطمہ۔ بہٕ وَنَے زُو، صبر کر، یُتھُے أتھۍ کوٚرکھا بس؟ نہ، نہ۔ بہٕ وَنہٕ یِمَن لۄکٹٮ۪ن لۄکٹٮ۪ن جوانَن۔ یہِ نار وٕچھ علی مرتضیٰ۔ یہِ وٕچھ سورُے، یوٗتاہ کوٚرُن صبر۔ خدایا، سٲنۍ اموات اصلاح کٔرۍزِ۔ خدایا۔ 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 اَز چھُ کورِ تہِ مےٚ وارٕ وارٕ۔ تُہۍ ہا دِژٕ کَن۔ تُہۍ ہا دِژٕ کَن۔ أتی ہا کَرو دعا۔ آے، ژےٚ ما کٲنٛسہِ کَتھ بوزے؟ اکھ سانیو گۄڈٕ پھُٹرووُکھ پہلو فاطمہ۔ تُہۍ ؤنۍزِ پٔتِمن شیرِ خۄداے، شیرِ خۄداے۔ مگر بہٕ وَنہٕ یہِ جملہٕ پانَے۔ کیُتھ؟ کیٛاہ کوٚرُکھ علی مرتضیٰ ہس؟ کیٛاہ کوٚرُکھ خۄداے سٕنٛدِس شیرس؟ ہاے! ہاے! گوس! آ خۄدایا، یا سیٖنَس دِیِو دۄگا۔ گوس یہِ دُنیا۔ ہا خۄدایا، گوس یہِ دُنیا تیُتھ کرٛیوٗٹھ۔ گوس یہِ دُنیا تیُتھ کرٛیوٗٹھ بھارتی۔ وَنان کیٛاہ؟ گوس یہِ دُنیا تیُتھ کرٛیوٗٹھ بارِ۔ بَر دیُت بیوٗٹھ شیرِ۔ کٔژَن ؤرِین؟ 50 ؤرِین بیوٗٹھ بَر دِتھ۔ کُس؟ خۄداے سُنٛد شیر۔ وَنان کیٛاہ أمۍ کوٚر یہِ؟ وَنان کیٛاہ أمۍ کوٚر یہِ؟ کیٛاہ کوٚرُکھ؟ مےٚ دِ ژٕ کَن۔ یُتُے اوس کوٚرہا؟ کوٚرہَس۔ علی مرتضیٰ ہَس کٔر یورٕ یہِ۔ اوس یہِ دُنیا۔ حقیٖقتاً گوٚوُس واللہ کرٛیوٗٹھ۔ اوس یہِ دُنیا تیُتھ کرٛیوٗٹھ بارِ۔ بَر دیُت بیوٗٹھ شیرِ خۄداے۔ بیٚیہِ کیٛاہ کوٚرُکھ؟ علی مرتضیٰ ہَس بہٕ اوسُس پوٗرٕ ثواب کران۔ بہٕ وَنہٕ چشمہٕ۔ بَر دیُت۔ 50 ؤرِین بیوٗٹھ پہلوان أنٛدرٕ کَنۍ۔ اللہ اکبر۔ یُتُے یوت کوٚرُکھ نہٕ بس۔ کوٚرہَس امام حسین کانن سوار۔ ہاے، ہاے۔ پٮ۪ٹھ نیزن تس ساونے۔ پٮ۪ٹھ نیزن تس ساونے۔ ییٚلہِ شوٚمُر آو۔ ییٚلہِ شوٚمُر آو۔ امام حسینس برونٛٹھ کنہِ آو۔ دوٚپُن، چھِ زٲلۍمٕتۍ سٲنۍ جگر۔ شوٚمُر ونان، چھِ زٲلۍمٕتۍ سٲنۍ جگر شاہ سٕنٛدِ ناونے۔ از ہورس مٲلۍ سُنٛد مرنٕنۍ ترٛیش نَزِ چاونے۔ از دِمس نہٕ مرنٕنۍ ترٛیش۔ از دِمس نہٕ مرنٕنۍ ترٛیش۔ کیٛاہ کوٚرُن؟ کیٛاہ کوٚرُن؟ بہٕ وَدٕ زُو تۄہہِ۔ مےٚ دِزِ وَدٕ، مےٚ دِزِ وَدٕچ آواز۔ امام حسین لولہٕ، امام حسین لولہٕ۔ تھوون۔ یُس نہٕ یہِ بوٗزِتھ وَدِ نا، سُہ یِیہِ پَتہٕ کَرٕ قبرِ منٛز بیٚیہِ واپَس، پَتہٕ وَدِ امام حسینَس۔ تھوون۔ تُہۍ ؤنِو رسوٗلِ خۄدا پٮ۪ٹھ بوس گاہہِ رسول۔ تھوٚوُن پٮ۪ٹھ بوسہٕ گایہِ۔ کَتھ بوسہٕ گایہِ؟ یَتھ میٖٹھۍ اوس دِوان رسوٗلِ خۄدا۔ کیٛاہ تھوٚوُن؟ تُہۍ ؤسِو کرتلے۔ ظُلمُ۔ خۄدایا۔ پٮ۪ٹھ تھاوُن۔ حمید ونان، تُہۍ ؤنۍزیو اوسُس ماران وۄنۍ حمید خاک دیو، ہے خاک دیو، ہے تُہۍ چھِوا منٛدچھان خاک مَتھنَس؟ حمید ونان، مےٚ وُچھ شمرِ لعین امام حسینس سیٖنس پٮ۪ٹھ سوار۔ مگر کِتھ پٲٹھۍ ماران؟ تریشہِ ۂتسٕے مظلوٗمس ہے، وایہِ تریش۔ امام حسینن دۄکھلت۔ صبر کٔرِو، اکھ ذرا کٔرِو صبر۔ حمید ونان، کِتھ پٲٹھۍ ماران أمۍ پھیوٗرمُت از کفن۔ اتھ حلقس اوس نا بوسہٕ دِوان سُلہِ۔ امام حسین سرنس منٛز۔ خدایا، سانیا۔ تۄہہِ بوٗزِ، صاحبِ برادرو، تۄہہِ بوٗزِ۔ حمید دپان، مےٚ کیٛاہ وُچھ امام حسینُن حال۔ وٕچھ، آز خفا، آز خفا امام حسین۔ شُمرن پھِرمُت۔ اللہ اکبر، مگر حال کیٛاہ؟ امام حسین امہِ ساتہٕ۔ خدایہِ قسم چھُ أمۍ سٕے حضرت عباسُن۔ ییٚتِس بیمار، تس وقت چھِ شفا۔ یُس اَسہِ سید صٲب چھُ اَتہِ وٕنکیٚنَس گرامَس منٛز بیمار، بہٕ پازِ حضرت زہرا، تس بخش شفا۔ خدایا ناجکِس ابراہیم صٲبَس بخش شفا۔ سید یوسفَس بخش شفا۔ ترٛےٚ۔ حمید ونان، بہٕ چھُس وٕچھان، حال کیٛاہ امام حسین، تُہۍ تھٔکِو، تُہۍ تھٔکِو۔ مگر امام حسین یوٗتاہ تھوٚکمُت اوس، تیوٗتاہ ما تھٔکۍ۔ أتھۍ زٕ کَن، یَس نہٕ یہِ بوٗزِتھ وَدُن یی۔ تیٚلہِ چھُ سُہ سنٛگ دِل، واللہ۔ تیٚلہِ چھُ سُہ سنٛگ دِل۔ تُہۍ ؤنِو تھوٚکمُت شاہ۔ حمید ونان، مےٚ کیٛاہ وُچھ حال امام حسین۔ تس اوس امام حسینس امہِ ساتہٕ، تس اوس ہوٹ۔ ییٚتہِ چھا امام حسینُن کانٛہہ مُریٖدا، یُس اِستادُک تہِ میلہٕ کرِ؟ حال کیٛاہ امام حسینس؟ کُنہِ سٕے پیمٕتۍ دۄکھ سٲری۔ مےٚ چھِ اوٚش قطرٕچ ضروٗرت۔ زن چھِ امام حسینس وٕنکیٚس شہادتس پٮ۪ٹھ۔ لوٚگمُت ظُلمس کُنِس۔ امام حسینس چھِ سٲری دۄکھ پیٚمٕتۍ۔ مرگس بلاے لگوے اکھ۔ مےٚ دِیِو وَدنٕچ آواز۔ کُنہِ سٕے پیوٚمُت۔ کیٛاہ تام چھِ امام حسین لوٚت لوٚت وَنان۔ امام حسین چھُ لوٚت لوٚت وَنان۔ ؤنِو، ؤنِو، ؤنِو وَدنٕچ آواز۔ آز چھُ علی اصغرُن زخم۔ تَوَے وَنان مُصنِف۔ کیٛاہ تام چھُ وَنان اِمام حُسین؟ حمی دَپان بہٕ گوٚوُس، مےٚ دیُت کَن۔ اِمام حُسین کیٛاہ چھُ وَنان؟ اِمام حُسین کیٛاہ چھُ وَنان؟ مےٚ کیٛاہ بوٗز؟ اِمام حُسین کیٛاہ لوٚت لوٚت وَنان؟ تۄہہِ دِژ کَن۔ اِمام حُسین چھُ قسم یہِ کانٛہہ وَنیو۔ بہٕ وَنہٕ پانہٕ یُتھ مےٚ تَگہِ۔ حمیٖد وَنان، تَل شرٛاکہِ، تَل شرٛاکہِ اوس گژھان۔ یہِ پتھر پیٚیہِ کانٛہہ، اِمام حُسینَس چھِ تھر رَٹٕنۍ۔ تَل شرٛاکہِ اوس گژھان۔ عباسا، عباسا، وُچھ میٲنۍ لاچٲری۔ حضرت عباسس ژھانڈان۔ بس ٲخری زٕ جملہٕ چھِ۔ خدایا، یِمو یِمو التماس، یِم یِم بٮ۪مار، یِم یِم دٲدۍ دِلہٕ۔ خدایا، حضرت عباس علیہ الصلوۃ والسلام، یِمنٕے شانن ہُنٛد چھُ یہِ قسم۔ یِم اَمہِ ساتہٕ لرِ لرِ ٲسۍ فرات کِس بٔٹھِس پٮ۪ٹھ بیران۔ پروردگارا، تمام بیمارن بخش شفا۔ آمین۔ حاضر بیمارن بخش شفا۔ آمین۔ مد نظر بیمارن بخش شفا۔ آمین۔ وَلہٕ پایہِ۔ شُمر چھُ بوزان۔ شُمرن بوٗز۔ غریٖب گوٚژھا یہِ بایو۔ وَلہٕ بوز میٲنۍ لاش۔ وَلہٕ بوز۔ جملہٕ چھُ۔ شمس چھُ بوزان، امام حسین چھُ آلو دِوان۔ کس؟ یہِ چھُ کران عباس، عباس۔ تل شرٛاکہِ اوس گژھان عباسا عباس۔ اکھ جملہٕ بس، أتی کر دعا۔ اکھ جملہٕ أتی کر دعا۔ امام حسین چھُ حضرت عباسس آلو دِوان۔ شمرن بوز۔ شمرن حضرت عباسس ژھانڈان۔ امام محدثس۔ ژٕ کس ژھانڈان یا حسین؟ چھُے نہٕ کانٛہہ۔ یہِ چھُ پام، یہِ چھُ ضربِ زبان۔ زن حال امام حسین، أمۍ کیٛاہ آسہِ کوٚرمُت امام حسین؟ ژےٚ چھُے نہٕ کانٛہہ۔ ؤنۍ زن اصلا خدایا۔ اگر کانٛہہ بٮ۪مار پننہِ جایہِ کرِ حرکت، پننہِ جایہِ کرِ حرکت، تس چھے بٮ۪مٲری۔ اما ژےٚ چھے نہٕ کٕہٕنۍ یا حسین، ژٕ کس آلو دِوان؟ زِندٕ چھُ یہِ اکھ تس۔